اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ 8 سپٹمبر 2020 تٲریٖخ تہٕ بہٕ چھُس وۄستاد غلام نبی میٖر، Government SSA Primary School چھپرن۔ ٹاٹھیو بچو، بہٕ پرناو وٕنکیٚنَس دوٚیمہِ جمٲژ ہٕنٛدِ باپتھ کٲشِر کِتاب۔ ٹاٹھیو بچو، یُس سون أزیُک موضوع چھُ، یعنی کہِ یُس سون أزیُک سبق چھُ، سُہ چھُ آواز تہٕ آوازِ نِشٲنی۔ آواز، یعنی کہِ أسۍ کیٛاہ آواز ہٮ۪کو، آواز نِشٲنی، اَمیُک نِشان کیٛاہ چھُ تہٕ ورتاو کِتھ پٲٹھۍ ہٮ۪کو أسۍ کٔرِتھ۔ گوٚبرو، یُس یہِ چھِ، یہِ چھِ اَ آواز۔ کیٛاہ چھُ گوٚبرو؟ اَ، یعنی کہِ یہِ چھِ پٮ۪ٹھ، یِتھ پٲٹھۍ بَنٲے الف، ہیٚکہِ پٲٹھۍ پٮ۪ٹھٕ چھِ زبر، مگر گوٚبرو، یہِ چھُنہٕ الف زبر اَ کینٛہہ، یہِ چھُ اَ آواز، صرف اَ آواز۔ یُس اَمیُک نِشٲنی چھِ، یہِ چھُ کُنہِ تہِ لفظس آسان پٮ۪ٹھ کِنۍ یِتھ پٲٹھۍ بَنٲیِتھ، یِتھ پٲٹھۍ زبر چھِ آسان یِتھ پٲٹھۍ۔ ییٚتنَس اگر أسۍ ورتاوو، وٕچھِو گوٚبرو تُہۍ یوکُن، اَل، اَن، یعنی کہِ اَل اَن، ڈال، ڈَکھ رَٹھ۔ ییٚتہِ چھِو تُہۍ وٕچھان، ییٚتہِ چھِ ڈالَس پٮ۪ٹھ یہِ اَ آواز، ہُہ گوٚو ڈ، بیٚیہِ چھِ یورٕ کھے، ییٚتہِ گوٚو ڈَکھ، رے ٹھے رَٹھ۔ یِم جایہِ وٕچھتو تُہۍ گوٚبرو، کَن تھاو۔ یہاں اگر أسۍ وٕچھو، کافَس پٮ۪ٹھ کِنۍ چھِ یہِ، کیفَس پٮ۪ٹھ کِنۍ چھِ یہِ، بیٚیہِ چھِ یورٕ نوٗن، گوٚو کَن تھاو۔ چھا سا گوٚبرو؟ یِتھَے پٲٹھۍ گوٚو، یہِ اوس اَ آواز، یہِ گوٚو آ۔ کیٛاہ گوٚو گوٚبرو؟ آ۔ یہِ آ آواز کیٛاہ چھِ؟ یہِ گوٚبرو، یہِ گژھِ تھاوُن یاد۔ اگر یہِ گۄڈٕنٮ۪تھٕے یہِ سٹاٹَس یہِ، تیٚلہِ چھُ آسان یہِ ألفَس پٮ۪ٹھ کِنۍ مَد کٔرِتھ۔ کیٛاہ چھُ آسان تیٚلہِ؟ اگر یہِ منٛزٕ باگ آیہِ، یعنی کہِ اگر یہِ کُنہِ تہِ لفظَس منٛز، تیٚلہِ چھُ آسان یہِ صرف ألفٕے پٲٹھۍ لیکھِتھ۔ کیٛاہ چھُ گوٚبرو؟ مگر آواز کیٛاہ چھِ؟ آ۔ کیٛاہ چھِ؟ آ۔ یہِ چھُ آسان، اگر سٹاٹَس ألفَس آسہِ، تیٚلہِ کیٛاہ چھُ آسان گوٚبرو؟ پٮ۪ٹھ کِنۍ۔ اگر وۄنۍ ألف منٛزٕ باگ یی، تیٚلہِ چھُ یِوان یہِ صرف ألفٕے پٲٹھۍ۔ اگر أسۍ وٕچھو ییٚتنَس، ییٚتنَس چھِ یِوان آب آن۔ آ آواز یُس یِم چھِ، یہِ چھُ گۄڈٕنٮ۪تھ، تَوَے چھُ اَتھ پٮ۪ٹھ کِنۍ آ، بیٚیہِ چھُ یورٕ بیٚیہِ آب۔ ییٚتہِ وٕچھو، اگر أسۍ وٕچھو آن، گوٚو یہِ آب آن۔ وٕچھتو گوٚبرو، یِم چھِ گاڈٕ رَن۔ گاف چھُ اَسہِ سیوٚدُے، چھا گوٚبرو؟ منٛزٕ باگ چھِ ییٚتہِ آمُت یہِ آ آواز۔ چھُنہ سا کہِ ییٚتنَس آمُت منٛزٕ باگ یہِ آ آواز۔ یہِ گوٚو گا، دے تہٕ بیٚیہِ رے تہٕ نوٗن۔ گاڈٕ رَن، گاڈٕ رَن۔ یِتھَے پٲٹھۍ گوٚو یہِ بیٚیہِ، یعنی چھِ آ، بادام، کھاو، آو۔ چھا ٹھیٖک؟ یعنی کہِ یہِ گوٚو بادام، یا ییٚتہِ چھِ آ آواز آمٕژ ییٚمہِ جایہِ۔ وٕچھ ییٚمہِ جایہِ یہِ، یُس ییٚمہِ جایہِ یہِ آواز چھِ ألفَس پٮ۪ٹھ، یعنی کہِ یہِ چھُ گۄڈٕنٮ۪تھ، مگر یہِ کَمیُک چھُ گۄڈٕنٮ۪تھ؟ یعنی کہِ آوُک، کَمیُک؟ آوُک۔ اَمہِ پَتہٕ گوٚو، یہِ گوٚو آ، آ، یہِ گوٚو ٲ۔ کیٛاہ گوٚو؟ ٲ۔ یہِ چھُ کُنہِ تہِ لفظَس پٮ۪ٹھ کِنۍ آسان ہمزٕکۍ پٲٹھۍ، کُنہِ تہِ لفظَس پٮ۪ٹھ کِنۍ آسان یِتھ پٲٹھۍ ہمزٕ آسان۔ یِتھ پٲٹھۍ اگر أسۍ نِمو ییٚمہِ جایہِ، وٕچھ سا گوٚبرو، گٔر، لاگ۔ ییٚتہِ چھِ کَس چھِ؟ گٲس پٮ۪ٹھ، گافَس پٮ۪ٹھ چھِ ییٚتہِ ٲ آواز، گوٚو گٔ، بیٚیہِ گوٚوس رے، گوٚو گٔر، یہِ گوٚو لاگ، لام ألف تہٕ گاف نا۔ اگر ییٚتہِ وٕچھو، ییٚتہِ تہِ چھِ گافَس پٮ۪ٹھ ٲ آواز، گٔب، ییٚتہِ چھِ ژیَس پٮ۪ٹھ تہِ آواز ژٕ، بیٚیہِ جیٖم، گوٚو گٔب ژٔج، گٔب ژٔج۔ ییٚتہِ وٕچھو، ییٚتہِ چھِ ألفَس پٮ۪ٹھ کِنۍ یہِ ٲ آواز، بیٚیہِ چھِ گوٚو أچھ وَٹھ۔ چھا سا گوٚبرو؟ یعنی کہِ ٲ آواز چھِ آسان کُنہِ تہِ پٮ۪ٹھ کِنۍ، یِتھ پٲٹھۍ جزمہٕ پٲٹھۍ، گوٚو گٔر لاگ، گٔب ژٔج، أچھ وَٹھ۔ وٕچھ سا گوٚبرو، یہِ اوس اَ، یہِ اوس آ، یہِ اوس ٲ، یہِ گوٚو ٲ۔ یہِ کیٛاہ گوٚو؟ ٲ۔ یہِ چھِ زیٹھ ترٛٲوِتھ پٮ۪وان گوٚبرو یہِ آواز پَرٕنۍ۔ ٲ۔ کیٛاہ چھِ پٮ۪وان؟ مطلب، پٔرِو ٲ۔ یعنی کہِ یہِ چھِ پٮ۪وان سیٖنہٕ پٮ۪ٹھ کھالٕنۍ لٔمِتھ یہِ آواز۔ یہِ چھِ ألفَسٕے پٮ۪ٹھ کِنۍ آسان ٲ آواز۔ مگر یہِ گژھِ گوٚبرو تھاوٕنۍ، یہِ صرف کَتھ پٮ۪ٹھ آسان؟ ألفَس پٮ۪ٹھ کِنۍ۔ ٲ۔ ٲ۔ شاباش۔ اگر أسۍ وٕچھو ییٚمہِ جایہِ، ٲل ژاپ۔ یہِ چھُنہ ٲ، ألفَس پٮ۪ٹھ کِنۍ ٲ آواز، بیٚیہِ چھِ لام، ٲل ژاپ۔ ٲس چھَل۔ ییٚتہِ چھِ ٲ، ألفَس پٮ۪ٹھ ٲ، بیٚیہِ چھِ سیٖن، ٲس چھَل۔ لٲر ژَٹھ، لٲر ژَٹھ۔ یعنی کہِ یہِ کیٛاہ آواز چھِ؟ ٲ آواز۔ چھا سا گوٚو؟ چلو گوٚبرو، أسۍ پَرو آز یِمَے ژور آواز۔ بہٕ پَرناوو تۄہہِ بیٚیہِ۔ پٔرِو اَ، آ، ٲ، ٲ، اَ، آ، ٲ، ٲ۔ شاباش گوٚبرو۔ اگر یہِ کُنہِ تہِ لفظس پٮ۪ٹھ آسہِ یہِ اَ آواز، تیٚلہِ چھِ آسان یہِ یِتھ پٲٹھۍ زبرٕے پٲٹھۍ۔ چھا سا گوٚبرو؟ پَتہٕ چھِ آ آواز چھِ آسان، گوٚبرو، یہِ چھِ آسان صرف ألفَس پٮ۪ٹھ کِنۍ۔ اگر وۄنۍ منٛزٕ باگ یہِ ألف یی، تیٚلہِ یہِ ڈایریکٹ ألفَے پٲٹھۍ لیکھنہٕ، تیٚلہِ چھِنہٕ اَتھ پٮ۪ٹھ کِنۍ یہِ مَد ترٛٲوِتھ کینٛہہ۔ پَتہٕ گوٚو ٲ، ٲ یُس گوٚبرو یہِ چھُ، یہِ چھُ کُنہِ تہِ لفظس پٮ۪ٹھ کِنۍ آسان یِتھ پٲٹھۍ ہضمٕکۍ پٲٹھۍ۔ چھا سا ٹھیٖک؟ پَتہٕ گوٚو ٲ، یہِ ٲ آواز یُس چھُ گوٚبرو، یہِ ٲ آواز چھِ لَگان صرف کَتھ پٮ۪ٹھ کِنۍ؟ ألفَس پٮ۪ٹھ کِنۍ۔ شاباش۔ اَ، آ، ٲ، ٲ، اَ، آ، ٲ، ٲ چھا سُہ گوٚو۔ تہٕ یِتھَے پٲٹھۍ چھِ یَتَتھ اگر آواز وٕچھو، الان، ڈَکھ رَٹھ، کَن تھاو، آ آواز وٕچھو، آبان، گاڈٕ رَن، بادام کھاو آو۔ یِتھَے پٲٹھۍ وٕچھو، ا آواز، ٲ آواز وٕچھو، گٔر لاگ، گٔب ژٔج، أچھ وَٹھ، چھا سُہ؟ یِتھَے پٲٹھۍ گوٚو ٲ، ٲل ژاپ، ٲس چھَل، لٲر ژَٹھ، چھا سا گوٚبرِ؟ چلو گوٚبرِ، آز پَرو أسۍ یُتُے، تہٕ صُبحَس پَرو أسۍ نَیہِ آواز نِشٲنی، تہٕ بِہِو تُہۍ اللہ تعالیٰ ہَس حوالہٕ، خدا حافظ۔